لڑکی والے کہیں گے، "یہ آ گیا، دیکھو ٹخنے اوپر، یہ تو فل ملا لگ رہا ہے۔" تو اب آپ کو چونکہ شرم آ رہی ہے، بجائے اس کے کہ توبہ استغفار کریں، حدیثوں کو ہی گھما دیا۔ السلام علیکم۔ آز کرو أسۍ گۄڈو ہیوٚر یزار تھاونہٕ کِس بارس منٛز کتھ زِ گۄڈو ہیوٚر یزار تھاوُن چھا ضروٗری، نہ چھا؟ نٮ۪مازِ منٛز اگر نہٕ گۄڈو ہیوٚر یزار آسہِ کِہیٖنۍ، نٮ۪ماز گژھِ ہا قبوٗل، نہ گژھِ ہا قبوٗل؟ بہٕ حظ چھُس عام طور پٲٹھۍ وَنان، اگر ہسا اِنسان گۄڈو بۄن یزار تھاوِ، پَتہٕ آسٮ۪س تکبُر کینٛہہ، سُہ ہسا ہیٚکہِ تھٲیِتھ۔ یا اگر گۄڈو بۄن یزار آسہِ آسان نٮ۪مازِ منٛز، تہٕ یہِ ہسا ہیٚکہِ نہٕ فولڈ اَتھ کٔرِتھ، أمِس چھےٚ پینٛٹ زیوٗٹھ، أمِس چھِ قمیٖض زیٖٹھ، یا أمِس چھُ بیٚیہِ کانٛہہ تیُتھ کانٛہہ چیٖز لٲگِتھ یُس أمِس زیوٗٹھ چھُ، یُس أمِس فِٹ چھُ یِوان کینٛہہ، یہِ ہسا ہیٚکہِ نہٕ فولڈ کٔرِتھ کینٛہہ، چاہے أمِس کیٛازِ آسہِ نہٕ گۄڈو بۄن یزار، أمِس چھُ گۄڈو بۄن یزار تھاوُن، مگر یہِ ہیٚکہِ نہٕ اَتھ فولڈ کٔرِتھ کینٛہہ۔ ییٚتہِ کہِ زَن یہِ بالکل غلط چھِ۔ رسول اللہ صلی اللہ علیہ وآلہ وسلم فرموو، یُس گۄڈو بۄن یزار تھایہِ، یُس گۄڈو بۄن یزار تھایہِ، أمۍ سٕنٛز نٮ۪مازِ کُن چھُنہٕ اللہ تعالیٰ وٕچھان تہِ کینٛہہ، أمۍ سٕنٛز نٮ۪ماز چھَنہٕ قبوٗل گژھان کینٛہہ۔ پَتہٕ کیٛازِ آسہِ نہٕ أمۍ قمیٖض یزار لوگمُت، أمۍ کیٛازِ آسہِ نہٕ عمامہ لوگمُت، أمۍ کیٛازِ آسہِ نہٕ اَتھر مٔژھمٕژ، أمۍ کیٛازِ آسہِ نہٕ غرض کہِ أمِس کیٛازِ آسہِ نہٕ ریش تہِ زیوٗٹھ، أمِس کیٛازِ آسہِ نہٕ ہر اکھ سُنت، مگر أمِس چھُنہٕ گۄڈو ہیوٚر یزار کینٛہہ، أمۍ سٕنٛز نٮ۪ماز چھَنہٕ قبوٗل کینٛہہ۔ تو علماء کیٛاہ چھِ اَتھ بارَس منٛز وَنان، ؤلِو بوزو۔ کیا پائنچے یا آستین موڑ کر نماز پڑھنا جائز ہے؟ کچھ لوگ حرام کہتے ہیں، اس پر کوئی حدیث بھی پیش کرتے ہیں۔ وہ کہتے ہیں کہ موڑنا جائز نہیں ہے، پائنچے ٹخنے سے نیچے ہی کیوں نہ جا رہے ہوں۔ بالکل غلط ہے، اس سے منع کیا گیا، آستینیں موڑنے سے۔ حدیث میں پائنچے موڑنا یا شلوار ٹخنوں سے اوپر رکھنا، یہ فرض ہے۔ رسول اللہ صلی اللہ علیہ وسلم کی صحیح حدیث ہے، "ان اللہ لا یقبل صلاة رجل مسبل ازارہ"، جس کا ازار ٹخنوں سے نیچے ہوگا، اللہ اس کی نماز قبول نہیں کرے گا۔ تو وہی بات ہے کہ خود اسلام کے حساب سے بن نہیں پاتے تو اسلام کو اپنے حساب سے بنانا شروع کر دیتے ہیں۔ اب چونکہ ٹخنے کھولتے ہوئے شرم آتی ہے پبلک کو، لوگ کیا کہیں گے، لڑکی والے کہیں گے، "یہ آ گیا، دیکھو ٹخنے اوپر، یہ تو فل ملا لگ رہا ہے۔" تو اب آپ کو چونکہ شرم آ رہی ہے، تو بجائے اس کے ماڈرن بننے کی کوشش کر رہے ہیں، تو بجائے اس کے کہ توبہ استغفار کریں، حدیثوں کو ہی گھما دیا۔ آپ صلی اللہ علیہ وسلم کی پنڈلی، آپ کا ازار کبھی ٹخنے سے نیچے نہیں گیا ہے، کسی صحابی کا ازار کبھی ٹخنے سے نیچے نہیں گیا ہے، حتیٰ کہ ابو بکر رضی اللہ تعالیٰ عنہ کا ازار بھی نہیں گیا۔ اور حضرت عمر تو دیکھتے تھے کسی کا ازار، اگر ازار یعنی کوئی بھی جو اوپر سے آنے والے کپڑے کو کہا، جس میں پینٹ بھی داخل ہے، شلوار بھی داخل ہے، جبہ بھی داخل ہے، حضرت عمر دیکھتے نا تو کوڑے سے اس کے ٹخنوں پہ مارتے تھے۔ تو اس لیے اسلام کا یہ حکم ہے، آپ کو اگر کوئی مجبوری ہے تو ایک الگ بات ہے، مجبوری کے احکام الگ ہوتے ہیں۔ بعض دفعہ آفس میں مجبوری ہوتی ہے، وہ ڈریس، وہ یعنی باس کی طرف سے اجازت ہی نہیں ہوتی، وہ جاب سے نکال دے گا۔ یا آرمی میں بعض دفعہ فوجیوں کو ضرورت ہوتی ہے کہ وہ پھر، وہ تو ہر مزاج کا آدمی نہیں ہوتا نا، تو وہ جاب سے نکال دے گا۔ ایسی مجبوری کے احکام الگ ہیں، لیکن نارملی کسی کے لیے اس کی اجازت نہیں ہے۔ تو یہ ایک اس دور کی بدعت ہے کہ اس طرح کا ایک فتویٰ آج کل چل رہا ہے کہ جی فولڈ نہیں کرو، تو فولڈ کرنا پڑے گا آپ کو۔ باقی آستینیں نہیں موڑ سکتے۔ اس میں بھی علماء نے حد بیان کی ہے کہ آستینیں موڑنا نماز میں اس لیے منع ہے کہ انسان کی جو ہیئت ہے نا، نماز میں جو عرف میں جو ایک ہیئت لوگوں کے لیے قابل قبول ہو، نماز میں اس کو چینج نہیں کر سکتے۔ جیسے کوئی الٹی قمیض پہن کے نماز پڑھے، تو اس لیے علماء کہتے ہیں کہ آستینیں اگر کوہنیوں سے نیچے نیچے موڑ لے تو بھی غلط نہیں ہے۔ یِتھ کٔنۍ تۄہہِ تہِ مےٚ بوٗز زِ اگر نٮ۪مازِ منٛز اِنسانَس پینٹ کوٗتاہ تام تہِ زیوٗٹھ آسہِ، یہِ ہیٚکہِ اَتھ فولڈ آرام سۭتۍ کٔرِتھ۔ حدیث منٛز چھُ آمُت منع کرنہٕ کھۄنہٕ وَٹو کِنۍ، کھۄنہٕ وَٹو کِنۍ ہیٚکہِ نہٕ اِنسان فولڈ کٔرِتھ کینٛہہ۔ سُہ تَتھ تہِ چھِ کینٛہہ حد، اگر کھۄنہٕ وَٹو بۄن کَرِ فولڈ، تَتھ چھَنہٕ پریشٲنی۔ ہاں، کھۄنہٕ وَٹو ہیوٚر تام ہیٚکہِ نہٕ فولڈ کٔرِتھ کینٛہہ۔ اگر وۄنۍ نٮ۪مازِ منٛز کُنہِ ساتہٕ اِنسانَس یَزار بۄن ووٚتھ، گۄڈو بۄن یَزار ووٚتھ، یہِ گژھِ سَمجھُن مےٚ أنۍ نٮ۪ماز۔ ہاں، کٲنٛسہِ چھِ وَسان وغافِل، کٲنٛسہِ چھُ تھوٚومُت نٮ۪مازِ منٛز چھُ أمۍ، یِژھ پھِرِ أمۍ نٮ۪ماز گٔنٛڈ، أمِس چھُ گۄڈٕ ہیوٚر یَزار، أمِس ووٚتھ نٮ۪مازِ منٛز بۄن، أمِس چھَنہٕ پریشٲنی۔ کانٛہہ کھالہِ نہٕ زورَے، گۄڈٕنٮ۪تھٕے کھالہِ نہٕ کہِ أمِس چھَنہٕ نٮ۪ماز قبوٗل کینٛہہ۔